بھگوانس ناوس، کرشن بھگوانس سۭتۍ تھاو زان۔ لا الہ الا اللہ محمد رسول اللہ۔ اے خدایا۔ اللهم يا مالك الرقاب، يا مفتح الابواب، يا مسبب الاسباب، اللهم هيئ لنا له شابا طلبا۔ پروردگارا، مےٚ بنڈار کوٚرُے، بنڈار کرُن تھاوُکھ۔ آمین۔ دستگیری تہٕ مہربٲنی کر۔ آمین۔ عنایت عطائی کر۔ آمین۔ خود کفالت کرُکھ عطا۔ صحت سلامتی کرُکھ عطا۔ یٲری تہٕ یاوری کرُکھ عطا۔ أسۍ فنکارس سۭتۍ، یُس فنکارس سۭتۍ، تربیتدارس سۭتۍ، بوزن وٲلِس سۭتۍ۔ رب العالمین، بہٕ چھُسے گرِ گرِ منٛگان، اَسہِ ہیٚچھناو پوٚز صوٗفیت، اَسہِ تُل صوٗفیتس سۭتۍ، مٲرۍ زِ صوٗفیتسٕے سۭتۍ، روزِ معاشرس منٛز تہِ تُلۍ زِ صوٗفیتسٕے سۭتۍ۔ صلی اللہ علیہ وسلم۔